تِکیٛازِ چھُ مُجرم دِتہِ ایز پنچ ایز پنچ تُہۍ ؤنۍتو یُس یہِ شاہی ہمدان محلہ چھِ یہِ کَتھ پنچایت حلقس منٛز چھُ یِوان جِناب جِناب پنچایت حلقہ یُس یہِ تۄہہِ چھُ ییٚتہِ پنچ پَنُن پنچ پَنُن پنچ تُہۍ ؤنۍ تو مےٚ حضرت تُہۍ چھِو حظ ووٹ پوٹ باضٲبطہٕ ترٛاوان تُہۍ ؤنِو مےٚ حضرت تۄہہِ کیٛاہ ناو مےٚ حظ عبدالرحمان عبدالرحمان تُہۍ کَتہِ حظ روزان ییٚتہِ حظ شاہی ہمدان محلس یہِ چھِ حظ میونسپلٹی سۭتۍ کِنہٕ عوام یہاں پے کِتنے خفا ہے جو یہاں پے ناجائز جو مداخلت ان کی یہاں پہ جاری ہے اس کے خلاف لوگ سراپا احتجاج ہیں یہاں پہ اور کچھ ہمارے ساتھی ہیں ان آئیے ان سے ہم جاننے کی کوشش کریں گے تو کیا سناؤ جناب خورشید احمد بٹ خورشید احمد بٹ صاحب تُہۍ ؤنۍ تو مےٚ حضرت تُہۍ چھِو حظ ییٚتہِ شاہی ہمدان محلس منٛز روزان جِناب تُہۍ ؤنۍ تو یہِ چھِ حظ بُلاک ایریاہَس منٛز یِوان یہِ چھِ حظ روٗرَل ایریا کِنہٕ یہِ چھِ مُنسِپٕل ایریا مگر یَتھ چھِنہ اَسہِ بوٗزمُت کیٛاہ تھانۍ مُنسِپلٹی وٲلۍ چھِ اِلیٖگلی یور یِوان ڈَسٹ بِن ترٛاوان کَتھ تَمہِ جایہِ سُہ کیٛاہ مَسلہٕ تُہۍ ؤنِو زٔمیٖن لَڑٲے جِناب زٔمیٖن لَڑایہِ موٗجوٗب چھِ یِمَن کیٛاہ تھانۍ پانہٕ ؤنۍ پنٛگہٕ اَمہِ موٗجوٗب چھُ وَنان اکھ گَرٕ ہے یہِ ہسا چھُ مُنسپلٹی سۭتۍ اکھ گَرٕ بِلکُل بِلکُل سُہ چھُ ووٹ ترٛووُ تۄہہِ اوترٕ بس بِلکُل بِلکُل آیے ہم اور جاننے کی کوشش کریں گے یہاں پر ہمارے ایک دو ساتھی یہاں پر موجود ہے آپ کا نام کیا ہے جناب محمد اشرف بٹ صٲب تُہۍ چھِو حظ ییٚتہِ روزان تُہۍ ؤنۍ تو مےٚ شاہی ہمدان محلہ یُس زَن چھِ یہِ چھِ حظ روٗرَل ایریا کِنہٕ مُنسِپٕل ایریا یَتھ أسۍ مُنسِپلٹی وٲلۍ یِوان کیٛاہ تھانۍ ناجٲیِز قبضہ ہاونہِ اَسہِ یہِ چھا صحیح جِناب اگر تِمو یہِ رٔوی جٲری تھوٚو یَتھ منٛز مُداخلت جٲری تھوٚو تُہۍ کیٛاہ چھُو وَنان اَتھ بارَس منٛز جِناب اَمیُک ذِمہٕ دار کُم حظ آسان ناظرین آپ نے دیکھا یہاں پر محمد اشرف بٹ صاحب تھے انہوں نے کیٹیگوریکلی یہاں پہ بولا کہ یہ جو علاقہ شاہی ہمدان محلہ ہے یہ پراپرٹی ہے رورل ایریا کی بلاک ڈیولپمنٹ ڈپارٹمنٹ کی اور میونسپلٹی کی لیگل انٹرفیئرنس یہاں پہ قطن برداشت نہیں ہوں گے آئیے آخر پہ ہم یہاں پہ جو ہمارے ایک اور سینئر رہنما بزرگ لیڈر یہاں پہ کھڑے ہیں ان کے بھی گھر میں ایک لیڈیز پنچ ہے ان سے جاننے کی کوشش کریں گے آپ دیکھ سکتے ہیں عوام کتنی جمع یہاں پہ ہوئی ہے اور بہت خوش ہیں کہ بلاک والوں نے آج پہلی بار یہاں پہ پنزینارہ خاص کر شاہی ہمدان محلہ میں یہ جو برف تھی ہٹانے کی کام شروع کیا ہے اور بہت ہی اچھی طرح سے جو ٹریکٹر والا یہاں پہ ہے شاہی ہمدان محلہ میں اس وقت برف ہٹا رہا ہے لوگ کافی خوش نظر آ رہے ہیں آئیے جانتے ہیں السلام علیکم جناب تُہۍ ؤنۍتو حضرت تۄہہِ کیٛاہ حظ چھُ اسمِ شریٖف غلام محمد بٹ صٲب تُہۍ کَتہِ حظ غلام حسن بٹ صٲب تُہۍ کَتہِ حظ چھُو روزان حضرت شاہی ہمدان محلہ اچھا مےٚ ؤنۍتو تُہۍ تھوڑا اِن مختصر الفاظن اندر یُس یہِ شاہی ہمدان محلہ چھِ اَمِچ تواریٖخ کیٛاہ چھِ روٗزمٕژ اَمِچ تواریٖخ چھِ یِتھ پٲٹھۍ روٗزمٕژ اَسہِ ٲسۍ زٕ ساس زٕ پٮ۪ٹھ جِناب اہن حظ یَتھ منٛز بِلکُل بِلکُل تَمام کامہِ کَرِ اَسہِ جِناب آز چھُ یِوان اَسہِ نَیہِ سَرٕ کیٛاہ تام چھِ أسۍ بوزان اہن حظ بِلکُل مگر مُنسپلٹی سۭتۍ چھُنہٕ یہِ زانٛہہ گوٚمُت اگر مُنسپلٹی سۭتۍ یہِ آسہِ ہا تیٚلہِ آسہِ ہا زٕ ساس زٕ پٮ۪ٹھ کانٛہہ نَتہٕ کانٛہہ کٲم ییٚتہِ گٔمٕژ بِلکُل بِلکُل یا کہِ لایٹہِ دہ آسان ییٚتہِ آمژٕ گوٚو تُہنٛدِ وَننہٕ مُطابِق چھُ یہِ اکھ باضٲبطہٕ اکھ روٗرَل ایریا یَتھ منٛز تۄہہِ پٔتِم پنٛژاہ ؤری ووٹ وٲتۍ ترٛاوان یِم زَن حال حالٕے اٮ۪لٮ۪کشَنٕز گٔے پَنچایت اٮ۪لٮ۪کشَنٕز تہٕ ڈی ڈی سی اٮ۪لٮ۪کشَنٕز اَتھ منٛز تہِ ترٛووُ تۄہہِ بَڑٕ جوشہٕ خروش سان ووٹ تۄہہِ چھِ پَنٕنۍ پنٛچ باڈی ییٚتہِ اَتھ محلَس تہِ باضٲبطہٕ یِم چھِ زٕ وارڈ جِناب تُہۍ ؤنۍتو مےٚ حضرت یُس اَسہِ نذیٖر صٲب اوٚتانۍ أسۍ فرماوان یَتھ چھِ اَسہِ پنٛچ اَکھ لیڈیٖز تٔمۍ سُنٛد ناو کیٛاہ حظ چھُ اَسہِ شُگُفتا بانو چلو ٹھیٖک چھُ بیٚیہِ ؤنۍ تو مےٚ تُہۍ ٲخرَس پٮ۪ٹھ یِتھ پٲٹھۍ یُس زَن یہِ مُنسپلٹی یَتھ منٛز مُداخلت چھِ کَران یہِ کَتھ حدس تام وجہ اَتھ منٛز یَتھ کَرِ نہٕ مُنسپلٹی وجہ کیٚنٛہہ جِناب یہِ اوس اکھ نَفر زٕ نَفر کٲم کران یا ژۄدہے وٕہٕرۍ ترٛووُکھ یہِ یَلہٕ اہن حظ أمِس بَنے ہٹمُت اَتہِ زٔمیٖنَس ٲٹھ کَنال جِناب یہِ کَنال چھُ لَوان لَچھ رۄپیہِ حضرت وۄنۍ چھُ دَپان مےٚ ہسا ہُریو وۄنۍ اَتھ ریٹ بہٕ گوٚژھ مُنسپلٹی سۭتۍ بِلکُل مگر یہِ چھُ اکھ نَفر وٲحِد بِلکُل گوٚو گام یُس زَن یہِ محل چھُ گام چھُ مطلب یِم چھِ ترٛےٚ ہَتھ زٕ ہَتھ ڈاے ہَتھ چھُ ووٹ صحیح جِناب یِم چھِ سٲری مُنسپلٹی سۭتۍ یِم چھِ لیبَر کٲم کران ییٚتہِ لیبرن روزگار مِلان کۄلن پاس کران سڑکہٕ بناوان حضرت سڑکہٕ
رولر ڈپارٹمنٹ ہمیشہ غرض ات پہ زن محل شاہ ہمدان تو باقی زن یت پنجی نارا بیگ باقی محل جات دل ست بالکل آماد رورل ایریا یعنی اس بلاکس انڈر بالکل بالکل میونسپیلٹی سہن کہیں تعلق جناب آپ دیکھ سکتے ہیں کہ عوام میں کتنا غصہ بھرا ہوا ہے یہ پھر جاننے کی کوشش کرتے ہیں بالکل حضرت جناب نفر منسپلٹی بالکل مگر منسپلٹی والے سے کام نہیں کرتا ہے بالکل جناب کام نہیں جانتا ہے بالکل کام ہی نہیں پتا ہے کیا کرنا ہے ذمہ داروں کا اچھا مگر رول ڈپارٹمنٹ سے شوبان جناب اس روزن تھی ترسپٹ ون تو میں تیسان ون سری نگر میونسپل کارپوریشن مجگنڈ پہ کارپوریٹر جناب شہزاد بٹ صاحب تمہیں کیا یسان ون کمن میونسپلٹی ول تہس وارڈس اندر سون شاہ ہمدان محلہ حالات خراب رٹان رشوت رٹان اس سختی بالکل پتہ مطلب سٹار سٹار کھل گو تھی مطمئن بلاک ڈیولپمنٹ اصل پہ انجام دیوان رورل ایریا کہیں تعلق سری نگر میونسپل کارپوریشن رول ڈپارٹمنٹ چلو تہد سٹھا سٹھا شکریہ اتنے ناظرین یہاں اس شاہ ہمدان محلہ کے ایک زی عزت شہری جناب غلام حسن بٹ صاحب آئیے میں پھر سے ایک بار آپ کو دکھانے کی کوشش کروں گا کہ یہ شاہ ہمدان محلہ کی سڑک جاتی ہے آپ یہاں پہ دیکھ سکتے ہیں کہ یہاں پہ ابھی برف ہٹانے کا کام شروع کیا گیا تھا اور بہت ہی اچھی طرح سے یہاں پہ برف ہٹائی گئی ہے لوگ سارے خوش نظر آ رہے ہیں آخر پر ہم اتنا ہی کہیں گے کہ لوگوں کا یہاں کہ لوگوں کا ماننا ہے کہ شاہی ہمدان محلہ جو ہے یہ باضابطہ طور پر ایک رورل ایریا ہے یہ بلاک ڈیولپمنٹ ڈپارٹمنٹ کی وسادت سے یہاں پہ سارے کام انجام پائے گئے ہیں اور آئندہ بھی ہوتے رہیں گے تو جناب کیا سوچتے ہیں ہاں آپ دیکھیے یہ لوگ ہم سے کہہ رہے ہیں کہ یہ سڑک جو ہے آپ اس کی حالت دیکھ سکتے ہیں اگرچہ بہت بار اس کو ٹھیک بھی کیا گیا ہے بلاک اتھارٹیز کی وساطت سے لیکن اگر میونسپلٹی کا دعویٰ ہے کہ یہ جو کنسرنڈ محلہ ہے شاہی ہمدان محلہ یہ میونسپلٹی کی پراپرٹی ہے آپ دیکھ سکتے ہیں کہ لوگ یہاں پہ کیسے پانی میں چل رہے ہیں تو کہاں تھی میونسپلٹی آج تک آج وہ ہمیں یہاں ان لوگوں کو کہنا ہے کہ ہمیں وہ دکھا رہے ہیں کہ یہ میونسپلٹی کا ایریا ہے واقعی یہاں پہ سڑک کی کافی خراب حالت ہے تو آخر پر میں اتنا ہی کہنا چاہوں گا کہ لوگ یہاں پہ کافی ناراض ہیں سری نگر میونسپلٹی کی مداخلت کی وجہ سے تو شکریہ جناب آپ سب کا شکریہ آپ نے ہمیں اپنا وقت دیا شکریہ